بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ درس طحاوی شریف۔ آز چھُ اَسہِ پَرُن باب، باب فرد الرجلین فی وضوء الصلاۃ، یعنی کھور چھلنہٕ کِس بارس منٛز باب، وضوَس منٛز کھور چھلٕنۍ۔ چونکہ احادیث مبارکن منٛز کیٛاہ چھُ ثٲبت، اثرن منٛز کیٛاہ چھُ ثٲبت، تہِ کرو أسۍ بیان۔ امام طحاوی علیہ رحمہ یِم حدیث مبارک اتھ منٛز أنۍمٕتۍ چھِ۔ حدثنا ابن مرزوق قال ثنا وهب بن جرير قال ثنا شعبة عن عبد الملك بن ميسرة عن النزال بن سبرة قال رأيت عليا رضي الله عنه صلى الظهر ثم قعد للناس في رحبة ثم أتي بماء فمسح بوجهه ويديه ومسح برأسه۔ راوی دپان، رأيت عليا، مےٚ ہسا وُچھ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ، صلى الظهر، تِمو ہسا کٔر ظہر نماز ادا۔ ثم قعد للناس في رحبة، تَمہِ پتہٕ ہسا گٔے لُکن نِش۔ ثم أتي بماء، پتہٕ ژھوڑُکھ آب، فمسح بوجهه، پتہٕ کوٚرُکھ پننِس بُتھِس مسح، ويديه، بیٚیہِ پننٮ۪ن اتھن، ومسح برأسه، بیٚیہِ کوٚرُکھ پننِس سرٮ۪ن مسح، ورجليه، بیٚیہِ پننٮ۪ن پایہِ نازن مسح، وشرب فضله قائما، امہِ پتہٕ چووُکھ یہِ آب کھڑا گٔژھِتھ۔ ثم قال، امہِ پتہٕ فرمووُکھ، إن ناسا يزعمون أن هذا يكره، لُکن ہسا چھُ باسان کہِ یہِ ہسا چھُ تِمن نِش باسان یہِ تھوڑا، مٲنِو تُہۍ، کراہت سانٕے۔ وإني رأيت رسول الله صلى الله عليه وسلم يصنع مثل ما صنعت هذا، بلکہِ مےٚ ہسا وُچھ رسول رحمت صلی اللہ علیہ وسلم یِتھے پٲٹھۍ کران۔ وضوء من لم يحدث، وضوء ییٚلہِ زن کہِ ناپاک ٲسۍ نہٕ کینٛہہ۔ قال ابو جعفر، ابو جعفر ووٚن، وليس في هذا الحديث عندنا دليل، اَسہِ نِش نہ چھُ یہِ حدیث دلیل کہِ أن فرد الرجلين هو المسح، کہِ کھور چھلٕنۍ فرض ہسا چھُ ییٚمیُک مسح کرُن، لأن فيه أنه قد مسح وجهه، اتھ منٛز ہسا چھُ بُتھِس تہِ مسح کرنُک ذکر۔ فكان ذلك المسح هو غسل، یِہُنٛد مسح ہسا گوٚو چھلُن۔ فقد يحتمل أن يكون مسحه برجله أيضا كذلك، یِتھے پٲٹھۍ ہسا چھُ کھۄرن ہُنٛد مسح تہِ اتھ منٛز یِوان کہِ یِم ہسا گٔے مُراد چھلٕنۍ۔ دوٚیِم حدیث۔ حدثنا فهد قال ثنا أبو كريب قال ثنا عبدة عن ابن إسحاق عن محمد بن طلحة بن يزيد بن ركان عن عبد الله الخولاني عن ابن عباس رضي الله قال دخل علي علي رضي الله عنه وقد أراق الماء فدعا بوضوء فجئناه بإناء من ماء فقال۔ یہِ چھُ برابر سُے حدیث مبارک یُس اَسہِ پٔتمِس ویڈیوس منٛز تہِ ووٚن۔ اَمہِ پتہٕ فرموو حضرت علی مرتضیٰ، بہٕ ہاوٕ ژےٚ کِتھ پٲٹھۍ اوس وضوٗ کران رسول رحمت صلی اللہ علیہ وسلم۔ یِمو فرمووُس، میون مول موج ٲسِن ژےٚ پٮ۪ٹھ قربان۔ فذكر حديثا طويلا قال ثم أخذ بيده جميعا حفنة من ماء فصك بها على قدميه اليمنى واليسرى وكذلك كذلك۔ پتہٕ ہسا حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ ہسا ترٛوو دٔچھنِس پایہِ مبارکس تہٕ کھوورِس پایہِ مبارکس آب۔ یِتھے پٲٹھۍ ترٛیٚیِم حدیث مبارک، حدثنا علي بن شيبة قال ثنا يحيى بن يحيى قال ثنا عبد العزيز بن محمد عن زيد بن أسلم عن عطاء بن يسار عن ابن عباس رضي الله عنه قال توضأ رسول الله صلى الله عليه وسلم فأخذ ملء كفه ماء فرش به على قدميه وهو متنعل۔ حضور علیہ الصلوۃ والسلام اوس آب، امہِ پتہٕ کوٚرُکھ وضو مبارک، امہِ پتہٕ ہسا ترٛوو حضور صلی اللہ علیہ وسلمو یہِ زن آب ہسا چھڑکُکھ کتھ؟ نعلین مقدس ہسا اوس تِمن تمہِ گٔڑۍ لٲگِتھ۔ امہِ پتہٕ چھُ بیٛاکھ حدیث مبارک، حدثنا أبو أمية قال ثنا محمد بن أصبهاني قال عن شريك عن سدي عن عبد خير عن علي رضي الله عنه أنه توضأ فمسح على ظاهر القدم وقال، حضرت علی المرتضیٰ ہسا کوٚر ظٲہری قدمن پٮ۪ٹھ مسح۔ لولا أني رأيت رسول الله صلى الله عليه وسلم، امہِ پتہٕ فرمان حضرت علی المرتضیٰ، اگر نہٕ مےٚ رسول رحمت وٕچھِ صلی اللہ علیہ وسلم، فعله، تِم ٲسۍ امہِ آیہِ کران کہِ تِم ٲسۍ ظٲہری قدمہِ مبارکن پٮ۪ٹھ مسح کران۔ لكان باطن القدم أحق من ظاهره، باطنی قدم یُس زن بۄنہٕ کھور اوس، یہِ ہسا اوس زیادٕ حق تھاوان پیٚٹھمہِ کھورٕ کھۄتہٕ مسح کرنس۔ حالانکہ حضور صلی اللہ علیہ وسلم وٕچھ مےٚ پیٚٹھی مسح کران، پیٚٹھمِسٕے پایہِ مبارکس پیٚٹھمِس حصس، لہذا بہٕ تہِ ہسا چھُس أتھۍ مسح کران۔ کوٗتاہ چھِ أسۍ ٲسمٕتۍ یِم خیال تھاوان اور نقل کران رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن افعالن۔ بیٛاکھ حدیث مبارک تہِ چھُ، مسح ظهور قدميه بيده ويقول كان رسول الله صلى الله عليه وسلم يصنع هذا۔ ابن عمر دپان رضی اللہ تعالیٰ عنہ، یِمو ہسا کوٚر مسح پننٮ۪ن قدمن مبارکن اور اَمہِ پتہٕ فرمووُکھ حضور صلی اللہ علیہ وسلم ہسا اوس یِتھَے پٲٹھۍ کران۔ یعنی ثٲبت چھُ سپدان کہِ اگرچہِ یِم وٕچھان ٲسۍ کہِ یِم ٲسۍ پایہِ مبارک کِس پیٚٹھمِس حصس مسح کران اور اَمہِ پتہٕ فرماو حضرت علی المرتضیٰ، بٔنمِس حصس ہسا چھُ زیادٕ حق اَمہِ کھۄتہٕ کہِ یہِ بٔنمِس حصس ہسا چھُ حق زیادٕ پیٚٹھمِس حصس کھۄتہٕ مسح کرنس۔ مگر رسول اللہ صلی اللہ علیہ وسلمو کوٚر پیٚٹھمِسٕے پایہِ مبارک کِس پیٚٹھمِس حصس مسح، لہذا اتھ صوٗرتس منٛز چھِ أسۍ تہِ پٮ۪ٹھَے مسح کران۔ اَمہِ پتہٕ چھُ بیٛاکھ حدیث مبارک، حدثنا محمد بن خزيمة قال حدثنا حجاج بن منهال قال حدثنا همام بن يحيى قال عن إسحاق بن عبد الله بن أبي طلحة قال حدثنا علي بن يحيى بن خلاد عن أبيه عن عمه رفاعة بن رافع أنه كان جالسا عند النبي صلى الله عليه وسلم فذكر حديثا۔ دوٚپ، یِم ہسا ٲسۍ حضور صلی اللہ علیہ وسلم بِہِتھ، اَمہِ پتہٕ کوٚر یِمو حدیث مبارک تذکر۔ حتى قال إنه لا تتم صلاة أحدكم حتى يسبغ الوضوء كما أمره الله عز وجل۔ تیٖتِس کالس نہ سا ہیٚکِو تُہۍ یہِ نماز پٔرِتھ کینٛہہ، ییٖتِس کالس نہٕ گۄڈٕنیتھ تُہۍ مکمل وضوٗ کٔرِو۔ فيغسل وجهه، اَمہِ پتہٕ ہسا چھٔلۍ یِمو پنُن رویہِ انور۔ ويديه إلى المرفقين، اور اَمہِ پتہٕ چھٔلِکھ دۄنوَے یِم زن بازوٗ مبارک ٲسۍ۔ ويمسح برأسه، اور اَمہِ پتہٕ کوٚرُکھ مسح کتھ؟ سرِ انورس۔ ورجليه إلى الكعبين، اور بیٚیہِ کٔرٕکھ یِم زن یِم پایہِ مبارک ٲسۍ، یِمن ہسا کوٚرُکھ مسح۔ گوٚو، اَتہِ چھُ ثٲبت سپدان کہِ پایہِ مبارکن ہُنٛد مسح تہِ چھُ ثٲبت سپدان۔ اور اَمہِ پتہٕ یِم احادیث مبارک أسۍ وَنو کہِ حضور صلی اللہ علیہ وسلمن ہٕنٛدِ چھلنُک تذکر کَمہِ آیہِ چھُ۔ حدثنا حسين بن نصر قال حدثنا فريابي قال حدثنا زائدة بن قدامة قال حدثنا علقمة بن خالد أو خالد بن علقمة عن عبد خير قال دخل علي رضي الله عنه رحبة ثم قال لغلامه۔ حضرت علی المرتضیٰ ہسا گوٚو دٲخل، اَمہِ پتہٕ فرموو پننِس غلامس، ائتني بطهور، فأتاه بماء وطست، اَمہِ پتہٕ ہسا اوٚن أمۍ آب، فتوضأ فغسل رجليه، اَمہِ پتہٕ ہسا چھٔلۍ حضرت علی المرتضیٰ پایہِ مبارک، ثلاثا ثلاثا، ترٛیٚیہِ لٹہِ۔ وقال هكذا كان طهور رسول الله صلى الله عليه وسلم، یِتھے پٲٹھۍ ہسا اوس رسول اللہ صلی اللہ علیہ وسلم وضو۔ گوٚو اَتہِ چھُ ثٲبت سپدان کہِ حضرت علی المرتضیٰ تہِ چھُ وَنان کہِ حضور صلی اللہ علیہ وسلم ہسا چھٔلۍ ترٛیٚیہِ لٹہِ پنٕنۍ پایہِ مقدس۔ تہٕ یِتھے پٲٹھۍ چھُ بیٛاکھ حدیث مبارک کہِ عن علي رضي الله عنه عن النبي صلى الله عليه وسلم نحوه، یہِ حظ چھُ برابر حدیث مبارک اَمی آیہِ۔ تہٕ بیٛاکھ حدیث تہِ چھُ بالکل اَمی آیہِ، یِتھے پٲٹھۍ چھُ مثله مثله، یعنی یِتھے پٲٹھۍ ہسا چھُ حدیث مبارک۔ بیٛاکھ حدیث مبارک چھُ عن عثمان بن عفان أنه توضأ فغسل رجليه ثلاثا ثلاثا، حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ کوٚر وضو اور اَمہِ پتہٕ ہسا چھٔلِکھ پایہِ مبارک ترٛیٚیہِ لٹہِ۔ وقال رأيت رسول الله صلى الله عليه وسلم توضأ هكذا، مےٚ ہسا وُچھ حضور صلی اللہ علیہ وسلم یِتھے پٲٹھۍ وضو فرماوان۔ یعنی یِمو احادیثو تل، اثرو تل چھُ فکرِ تران کہِ حضور صلی اللہ علیہ وسلم تہِ چھِ مبارک پایہِ ناز چھٔلمٕتۍ۔ اور اَمہِ پتہٕ چھُ بیٛاکھ حدیث مبارک۔ حدثنا يزيد بن سنان قال حدثنا صفوان بن عيسى قال حدثنا محمد بن عبد الله بن أبي مريم قال دخلت على زيد بن درارة بيته فسمعني وأنا أمضمض فقال لي يا أبا محمد قلت لبيك فقال ألا أخبرك عن وضوء رسول الله صلى الله عليه وسلم۔ فرموس، بہٕ وَنَے نا حضور صلی اللہ علیہ وسلم کِتھ پٲٹھۍ وضو فرمان؟ قلت بلى، کیٛازِ نہٕ، تُہۍ ؤنِو حظ۔ قال رأيت عثمان بن عفان، مےٚ ہسا وُچھ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ المقاعد دعا بوضوء فتوضأ ثلاثا ثلاثا فغسل رجليه ثلاثا۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ آو اور اَمہِ پتہٕ ہسا چھٔلۍ تِمو پایہِ مبارک کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ ثم قال من أحب أن ينظر إلى وضوء رسول الله صلى الله عليه وسلم فلينظر إلى وضوئي۔ بس یُس تۄہہِ منٛز یژھان آسہِ کہِ حضور صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھُ وضو فرمومُت، تٔمِس پزِ میٲنِس اتھ وضوَس کُن وٕچھُن۔ اَمی آیہِ کوٚر برابر محمد عربی صلی اللہ علیہ وسلم وضو مبارک۔ حدثنا يزيد بن سنان قال حدثنا أبو بكر الحنفي قال حدثنا كثير بن زيد قال حدثنا المطلب بن عبد الله بن حنطب المخزومي عن حمران بن أبان عن عثمان رضي الله عنه توضأ فغسل رجليه ثلاثا ثلاثا۔ دوٚپُن، حضرت عثمان غنی ہسا چھٔلۍ مبارک کھور ترٛیٚیہِ لٹہِ۔ وقال لو قلت إن هذا وضوء رسول الله صلى الله عليه وسلم، یہِ ہسا چھُ حضور صلی اللہ علیہ وسلم ہُنٛد وضو مقدس، صدقت، مےٚ ہسا ووٚنُس برابر چھُ پوٚز، اَمی آیہِ اوس حضور صلی اللہ علیہ وسلم کیٛاہ کران؟ وضو کران۔ گوٚو، یِمو احادیثو تل چھُ فکرِ تران کہِ حضور صلی اللہ علیہ وسلمو چھُ پنٕنۍ پایہِ ناز چھٔلمٕتۍ۔ اور مسح کرنُک یُس زن طریٖقہٕ چھُ، مسح ٲسۍ حضور صلی اللہ علیہ وسلم، اَمہِ گرِ تِمن اوس لٲگِتھ آسان۔ تَمہِ پتہٕ ٲسۍ یِم مسح کران، مسح ٲسۍ تِم کران پیٚٹھۍ پایہِ مُبارکن، بۄنہٕ نہٕ کینٛہہ۔ کیٛازِ؟ حضرت علی المرتضیٰ فرماوان کہِ اگرچہِ سٲنۍ عقل چھِ وَنان کہِ بۄنہٕ ہسا گژھِ ہے کھورن آسُن، تَلہٕ پَتن ہسا گژھِ ہے آسُن مسح، مگر پیٚٹھۍ چھُ اَوٕ موٗجوٗب مسح أسۍ کران، یِتھ پٲٹھۍ چھُ کوٚرمُت مسح رسول رحمت صلی اللہ علیہ وسلم۔ لہذا کھور چھلنُک تذکرٕ چھُ قرآن مجید تہِ بیان کران اور کھور چھلنُک تذکرٕ چھُ احادیث مبارکن ہٕنٛز کثرت تہِ۔ اور یِتھ پٲٹھۍ چھُ بیٛاکھ امام طحاوی اَنان بیٛاکھ حدیث مبارک، دَپان، كان رسول الله صلى الله عليه وسلم يأتينا فيتوضأ للصلاة فيغسل رجليه ثلاثا ثلاثا۔ حضور اوس ترٛیٚیہِ لَٹہِ پنٕنۍ مُقدس پایہِ مبارک۔ اَمہِ پتہٕ چھُ عن ابی ہریرہ رضی اللہ عنہ، حضرت ابو ہریرہ کران نقل روایت، ان رسول اللہ صلی اللہ علیہ وسلم توضأ فمضمض واستنشق ثلاثا۔ حضور صلی اللہ علیہ وسلم ہسا کٔر کۄلکس، کُلہِ مبارک ترٛیٚیہِ لٹہِ۔ اَمہِ پتہٕ ہسا ترٛووُکھ پنٕنۍ یُس زن یتھ منٛز، یتھ کیٛاہ چھِ ونان أسۍ، مُبارک ٲسَس منٛز ترٛووُکھ ترٛیٚیہِ لَٹہِ، مُبارک نَستہِ منٛز ترٛووُکھ ترٛیٚیہِ لَٹہِ یہِ آب۔ اَمہِ پَتہٕ وغسل وجهه ثلاثا، اَمہِ پَتہٕ چھوٚلُکھ ترٛیٚیہِ لَٹہِ پَنُن رویہِ انور، وذراعيه ثلاثا ثلاثا ومسح برأسه ووضع قدميه، بیٚیہِ چھٔلِکھ پَنٕنۍ پایہِ مُبارک تہِ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ گوٚو مسح کوٚرُکھ صرف پننِس سرِ انورسٕے یوت، باقٕے چھٔلِکھ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ پَنٕنۍ پایہِ مُبارک۔ اور بیٚیہِ یُس زَن أسۍ وٕچھان چھِ کہِ اَمہِ سۭتۍ چھِ فِکرِ تَران کہِ حضور صلی اللہ علیہ وسلمن ہُنٛد یُس زَن مُبارک عادت چھُ اوسمُت وضوٗ کَرنُک، تِم ٲسۍ ترٛیٚیہِ لَٹہِ چھَلان۔ اَمہِ پَتہٕ اَتھ ترٛیٚیہِ لَٹہِ چھَلنَس مُتعلِق یُس احادیث مُبارک چھُ، أن رجلا أتى النبي صلى الله عليه وسلم فسأله كيف الطهور فدعا بماء فتوضأ ثلاثا ثلاثا، یِمو چھٔلۍ ترٛیٚیہِ لَٹہِ، ومسح برأسه، بیٚیہِ کوٚرُکھ پننِس سرِ انور مسح، وغسل رجليه، بیٚیہِ چھٔلِکھ پنٕنۍ پایہِ مُبارک، ثم قال هكذا الوضوء ومن زاد على هذا أو نقص، یُس اَمہِ کھۄتہٕ علاوٕ کرِ، یعنی ترٛٮ۪ن تامَتھ چھِ اجازت، أو نقص، یُس اَمہِ کھۄتہٕ کم کرِ یا اَمہِ کھۄتہٕ زیادٕ کرِ، فقد أساء وظلم، یُس اَمہِ کھۄتہٕ علاوٕ کرِ، تٔمۍ ہسا کوٚر ظُلم، اور یُس اَمہِ کھۄتہٕ کم کرِ، تٔمۍ تہِ ہسا کٔر حقس منٛز کمی۔ لہذا بہتر چھُ برابر ترٛیٚیہِ لٹہِ چھلُن، ترٛیٚیہِ لٹہِ علاوٕ نہٕ کینٛہہ۔ وۄنۍ اگر تیٖژاہ ضروٗرت پیٚیہِ، تیٚلہِ ہیٚکہِ ترٛیٚیہِ لٹہِ استعمال کٔرِتھ، ترٛیٚیہِ علاوٕ استعمال کٔرِتھ، تہٕ مگر ترٛٮ۪ن تامَتھ اوس نہٕ استعمال کران وضوٗ آب رسول رحمت صلی اللہ علیہ وسلم چھلنہٕ کِس بارس منٛز۔ یِتھے پٲٹھۍ چھِ باقٕے احادیث مبارک تہِ کثرت اَمی آیہِ کہِ حضور صلی اللہ علیہ وسلم ہسا ٲسۍ پنٕنۍ یِم پایہِ مبارک چھلان۔ یِتھے پٲٹھۍ چھِ اَمہِ پتہٕ احادیث مبارک بیٛاکھ، یہِ چھِ اختتٲمی احادیث۔ قد تواترت عن رسول الله صلى الله عليه وسلم أنه غسل قدميه في وضوئه للصلاة۔ حضور صلی اللہ علیہ وسلم ہسا چھِ پنٕنۍ قدمہِ مبارک چھٔلمٕتۍ، پنٕنۍ قدمہِ مبارک چھٔلمٕتۍ وضوئه، پننِس وضوٗ مبارکس منٛز، للصلاة، نمازِ خٲطرٕ۔ وقد روي عنه أيضا ما يدل أن حكمهما الغسل، فمما روي في ذلك ما۔ دوٚپُن، یِتھے پٲٹھۍ ہسا چھِ احادیث مبارکن ہٕنٛز کثرت باقٕے۔ گوٚو، یِمو تل چھِ فِکرِ تران کہِ حضور صلی اللہ علیہ وسلمو چھِ ترٛیٚیہِ لٹہِ چھٔلمٕتۍ پنٕنۍ پایہِ مبارک۔ انشاءاللہ تۄہہِ آسہِ سمجھ آمُت۔ اَمہِ پتہٕ یِم احادیث مبارک بیٚیہِ یُس زن قرات کِس بارس منٛز چھِ، آیا أسۍ پرو وأرجلكم کِنہٕ وأرجلكم إلى الكعبين، انشاءاللہ تتھ پٮ۪ٹھ دِمو أسۍ پگاہ کلاس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔